السلام علیکم، کیا سا پبلک چھا ٹھیک؟ اصل بول مےٚ چھُ اُمید تُہۍ ٲسِو ٹھیٖک یار، تۄہہِ کیٛاہ گژھِ ونان؟ آز چھِ سٲری بٮ۪مار مگر تُہۍ چھُو ٹھیٖک، تُہۍ کرنٲیِو پنُن ٹیسٹ، تُہۍ ما چھُو ایلین یار، تُہۍ چھُو مےٚ باسان بیٚیہِ کٔمۍ تام پلینٹہِ پٮ۪ٹھ آمٕتۍ. ہا آز گِنٛدو أسۍ GTA 5، ویسے چھِ مےٚ تھوڑا بہت گِنٛدمٕژ مگر آز کرو کٲشِر پٲٹھۍ کمنٹری یار، کمنٹری گٔژھ کَلٕے گژھٕنۍ، مطلب زارٕچ کمنٹری، ییٚکیٛاہ نار لوٚگُس پاوَر گوٚو تیٚلہِ، وۄنۍ کۄس کمنٹری کَرٕ بہٕ؟ چھُنہٕ کِہیٖنۍ تہِ کَرُن، رَس کھنٛڈ پرٛٲرِو، بہٕ ترٛایہِ سُچُے یوت یَلہٕ. چلو ٹھیٖک چھُ بایا، پاوَر تہٕ شور، لایٹِنٛگ وایٹِنٛگ آیہِ ٹھیٖک، آز کَرو فیس کیم، بَڑٕ زَبردَس آیہِ نہ، مطلب الگٕے حِسابَس منٛز. تہٕ سٹاٹ چھُ اَسہِ کَرُن بایا GTA 5 چھِ گِنٛدٕنۍ، کۄس چھِ گِنٛدٕنۍ GTA 5؟ بایا چھِ کَلہٕ گیم بایا، وَرٕ تۄہہِ بوٗزمُتٕے آسیو بایا، یہِ چھِ بَدَل ٹایپٕچ گیم، یَتھ منٛز چھُ سُہ مَزٕ، سُہ مَزٕ تۄہہِ کیٛاہ وَنو بہٕ، اوہ مَزٕ. تُہۍ وٕچھِو ییٚمِس چھُ ناو مایکَل، ییٚکیٛاہ ییٚمِس ییٚمِس چھُ ناو مایکَل، وانٛکہٕ تھٲیزِ ژےٚ، ہے شَکل وٕچھو تۄہہِ کیٛاہ چھِ أمِس، رۄبَس پَتہٕ تُہۍ وٕچھو شَکل کیٛاہ چھِ أمِس یار، کرٛہُن کار ہیوٗ، میون لۄکُٹ بوے. اچھا کیٛاہ کَرو أسۍ بایا، أسۍ کَرو کٲم، أسۍ کَرو بَدَل اَکھ کٲم، ہے گِنٛدُن وِنٛدُن ترٛٲیِو تُہۍ أتی یار، یہِ اوس گوٚو نَتہٕ غریٖب، أمِس سٹوری وَنو بہٕ تۄہہِ، یہِ اوس غریٖب، کیٛاہ اوس، یہِ اوس واریاہ غریٖب. یار أمِس اوس نہٕ کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ، اینٛڈَس کٔر أمۍ کٲم بایا، یا سَمکھیو کَس تانۍ نَفرَس سۭتۍ، یِمو آے ژوٗر کوٚر، یِمو آے لوٗٹ یا جِولری شاپٕے، جِولری شاپٕے ییٚلہِ لوٗٹُکھ یار مامہٕ کاک سُنٛد، مامہٕ کاک سُنٛد جِولری شاپ تہِ لوٗٹُکھ بایا رۄپیہِ. أمۍ کیٛاہ سا ہیوٚت مکان، یہِ مکان چھُ نوٚو، کیٛاہ چھُ نوٚو، یہِ چھُ مےٚ راتھٕے راتھٕے وٕچھو تۄہہِ مایکَلَن، مطلب ٹھیٖک چھا بایا، أسۍ کَرو أمۍ کُے ٹوٗر، أسۍ وٕچھو یار یہِ مکان چھُ تہٕ چھُ کیُتھ، اگر اَسہِ مکان ہیوٚت یار اَسہِ ہیوٚت یہِ کَرورَن، یہِ چھُ تُہۍ چھُکھ یوٚت، گۄڈٕ چَمو أسۍ سُٹہٕ شاٹ کھنٛڈ، اگر کیٛاہ وَنے بیٚیہِ یار، گٔرل فرٛٮ۪نٛڈ دیُتنَس دھوکہٕ، تھوڑا لگاوو شاٹ کھنٛڈ، یہِ چھُ ٹُن پَہَن گژھِ تھوڑا، ٹھیٖک چھا، سۄ لگاوو شاٹ ہُکہٕ شاٹ کھنٛڈ لگاوو أسۍ بینٛک شاٹ کھنٛڈ لگاوو نا، أتی گژھِ یہِ تھوڑا یار اٮ۪کٹِویٹ، بَنہِ مایکَل اَصلی کرٛہُن مایکَل بَنہِ، دِ گَمَن دٕہ، گَمَن دِمو دٕہ، گَمَن گوٚژھ دٕہ دیُن، گَمَن گٔژھ نہٕ جاے دِنۍ، گَمَن گوٚژھ دٕہ دیُن، نار لوگو أتی جٔزیٖر منٛز لگاوو نا اَتھ نار، گۄڈٕ تَگان کیمٮ۪نٛٹرٛی تہِ کَرٕنۍ مےٚ یار بایا، ٹوٗنا گوٚو نَلَے، ہے بایا اَتہِ حظ چھِ گٔمٕژ یار، اَتہِ حظ چھِ ترٛٹھ ؤژھمٕژ، اَتہِ حظ چھُ گوٚمُت کیٛاہ کیٛاہ وَنے مےٚ، اَتہِ حظ چھُ گوٚمُت سُہ غٲبٕے، مطلب یَتھ چھُ گوٚمُت غٲب، یَتھ چھِ وَنان، یَتھ چھِ وَنان سٲنۍ سَب ٹایٹَل یار، اَمہِ وَرٲے کیٛاہ یی اَسہِ سَمجھ، یہِ کیٛاہ چھِ وَنان، سَب ٹایٹَل گوٚژھ نہٕ ضروٗری آسُن، اوکے ہے وٕچھِو اَتھ ژھٕنہٕ بَلاے لگاو زیادَے ٹوٗن، یہِ ترٛا ہوشَس منٛز یہِ مایکَل صٲبا، مایکَل صٲب آو تھوڑا ہوش مےٚ، وٕچھو آ یَتھ چھِ میون ٹی وی، یَتھ تُہۍ وٕچھِو اَکوَنٛزاہ آنچ ایل جی فُل ایچ ڈی 4K، یَتھ منٛز گوٚو فِلمہِ وٕچھنَس مَزٕ، آ لَگاو ایچ ڈی کَر ٲش، ہے ٹٮ۪نشَن تۄہہِ یَتھ منٛز کیٛاہ چَلان وٕنۍکٮ۪نَس، تۄہہِ چھِ خبر کیٛاہ کاٹوٗن گٔیا چَلان أسۍ، کیٛاہ کاٹوٗن أنۍ اَسہِ، آ گٔے بٔڑۍ یہِ ٲسۍ بَچپَنَس منٛز وٕچھان أسۍ، اَسہِ سِگریٹ دہ برونٛہہ کٔنٮ۪تھ، ہے صوفا ہیوٚت مےٚ یار ییٚتٮ۪ن کَرورَن، مگر صوفَس پٮ۪ٹھ چھُنہٕ ہٮ۪کان بہٕ بِہتھٕے، فٲیدٕ کیٛاہ اَمہِ صوفُک، یُکنُے پَہَن گژھو، اچھا یہِ گوٚو سون کیٛاہ ڈاینِنٛگ ہال، ڈاینِنٛگ ہالٕے چھا، نہ اَسہِ چھِ کِچَن سورُے، اَسہِ چھُ کِچَن، یہِ گوٚو کِچَن سون، ٹھیٖک چھا، ییٚتٮ۪ن ٲس ہٮ۪لٕتھ کِٹ تہٕ أمِس چھُس نہٕ ہٮ۪لٕتھ کَم، أمۍ کھے سُہ ہٮ۪لٕتھ کِٹ، اَچھا یہِ گوٚو سون کِچَن، وۄنۍ چھِنا خاندَر کَرنَے زَنانٕے ما چھِ، وٕچھ کِچَن چھُ خٲلی، بہٕ کٲلۍ کٮ۪تھ اَنہٕ ہا زَنان بایا، خاندَر کَرنا مایکَل صٲب، پَتہٕ وٕچھ ژٕ یارٕ یَپٲرۍ کیٛاہ آسہِ فرٛوٗٹی فرٛوٗٹ، یَپٲرۍ کیٛاہ آسَن بانَے بانہٕ، پَتہٕ کیٛاہ آسہِ مےٚ سوالَن کَلَس، ییٚکیٛاہ بایا شَمپین شاٹ اَکھ چٮ۪وان تیٚلہِ، ہے چٮ۪وان کَرو وَلا رِیَل لایفہِ منٛز چھِ حرامٕے اَسہِ خٲطرٕ تہٕ یہِ تہِ ہٮ۪کو چٮ۪تھ، چلو شَمپین شاٹ اَکھ لَگاوو أسۍ، تۄہہِ کیٛاہ بَلایا چھِ یَتھ ژَلان گوٚو، تُہۍ وٕچھو وٕچھو شَمپین ڈرٛنٛک دام اَکھ اَنِمو یا ٹوٗنا گژھو تھوڑا، ٹوٗنا گژھو اَدَے کَرو ٹوٗنہٕ پٲٹھۍ کیمٮ۪نٛٹرٛی لَگا دام، تۄہہِ کیٛاہ چھُ کھِلاوان، دیُت دام دِ اَندَر کَرِ مَستہٕ تھوٚپ، گوٚو اَکھ، یہِ گوٚو نہٕ کِہیٖنۍ، یہِ گوٚو نہٕ مایکَل بٲیِس چھےٚ کِہیٖنۍ، أسۍ دِمو بیٛاکھ اَکھ دام، اَکہِ سۭتۍ کیٛاہ أنۍ اَسہِ، اَکہِ سۭتۍ نہ أنۍ دی اَسہِ کیٚنٛہہ یار، ژٕ تھاو بیٚیہِ داما ہوٗن اَسہِ وورَن، چلو یار یِم گٔے زٕ، وٕنۍ تہِ گوٚو نہٕ ٹوٗن کِہیٖنۍ، بہٕ آسہِ تَگڑٕ نَفر ییٚمِس آسہِ نہٕ گژھٲنی کہِ اَسہِ چھُ ٹُنہٕ کَرُن فُل، اَدٕ چھِ فٲیدٕ نہ، اَدٕ کیٛاہ فٲیدٕ، اَکھ دام مہ دِمو بٔلۍ ٲسٕس کۄلکَس دٲرِتھ، کۄلکہٕ سۭتۍ کیٛاہ گژھِ اَسہِ، گوٚو فُل کاڑٮ۪ن کھَسُن، اَسہِ گوٚژھ گیوٗر یُن، یِتھ کٔنۍ گوٚژھ گژھُن یِتھ کٔنۍ مایکَلَس،
ہے لوگس لوگس گٔے اورٕے نہٕ. ہے نہ گوٚو نہٕ وۄنۍ کِہیٖنۍ، یہِ گوٚو نہٕ وٕنۍ کِہیٖنۍ. ژٕ گوٚژھُکھ أتی پیوٚن. اوہ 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 مایکل صٲب، زٕ کامن تَتھ اوس دوس یار. اوہ ہے مایکل آیا یا پیٚیہِ وۄنۍ یا پَتہٕ کُس تُلِو تٔمِس دَشن پٮ۪ٹھ اَتہِ کٕہٕنۍ. ہے یا گوٚو ٹُن ہے وۄنۍ چھِ پَکان گِنٛدان. ہے موج ہے کٔمۍ وَنے رے چون یوٗتاہ بَلایا؟ اَسہِ اوس کَرُن یار ہوم ٹیوٗر مگر یہِ یا گوٚو ٹُن. آ تھوڑا لوٚگُس ہا لوٚگُس ہا لوٚگُس ہا شاید ہٮ۪س کھڑا گوٚو کَپٲرۍ ہا چھِ کَتھٕ گژھان ہمساے بایا چھا لَڑٲے کَران چھا بایا. یہِ گوٚو ڈاینِنٛگ، یہِ کیٛاہ گوٚو، یہِ گوٚو ڈاینِنٛگ ہال ٹھیٖک چھا. ییٚتہِ چھِ أسۍ کھٮ۪وان بَتہٕ وَتہٕ یارٕ میٛٲنۍ فیملی ٲس نہٕ چھے اَدٕ کیٚنٛہہ نہ چھُنہٕ خانٛدَر کَرو شُرۍ وُرۍ تہِ زَن فیملی تہِ. اچھا ٹھیٖک ٹی وی چھُ وٕنہِ تہِ آنٕے. اچھا یَپٲرۍ کیٛاہ گوٚو، یہِ گوٚو یَپٲرۍ بیٚہنہٕ خٲطرٕ جاے. ہا وۄنۍ بہٕ ہاے پاپا آو کَمرَس منٛز کیٛاہ کیمٮ۪نٛٹرٛی کَرٕ ہا بہٕ یار. اچھا أسۍ کَرو کَنٹِنیوٗ تیٚلہِ. اچھا یوکُن پَکو. اچھا ییٚتہِ چھِ أسۍ شاٹا واٹا شاٹ لاگو أسۍ ٹھیٖک چھا. ییٚتہِ چھِ أسۍ بیٛاکھ ٹیلِسکوپ لَگٲیِتھ ییٚکیٛاہ أسۍ وٕچھو ٹیلِسکوپ کِنہِ. یَپٲرۍ ہا وٕچھو کُنہِ مَکانَس منٛز ما آسہِ کانٛہہ یار آیٹَما وایٹَما ییٚمِس پٮ۪ٹھ فوکَس ہٮ۪کو کٔرِتھ. یہِ حظ چھِ بِلڈِنٛگ یار اَتہِ نہ کٕہٕنۍ چھَتا. یَپٲرۍ چھِ یِہوٚے سُنسانٕے. ہے بٔلۍ کَتھ تھوٚمُت ٹیلِسکوپ لَگٲیِتھ، گژھِ ہا نہ کانٛہہ آیٹَما وایٹَما یُن اَتھِ، أتی لَگہِ ہے مَزٕ. اَدٕ چھِ ہِشی کَتھا. ژھٕنہٕ بَلاے یار ٹیلِسکوپَس لاگنَس. اَسہِ کیٛاہ کَرُن ٹیلِسکوپَس، اَسہِ کٕم اٮ۪سٹرٛونٹ بَنووُت. أسۍ حظ چھِ یار آلرٔڈی یہِ ہَسا یَپٲرۍ چھا کُنہِ جایہِ اٮ۪نٹرٛی وٮ۪نٹرٛی نٮ۪بَر کَپٲرۍ نیرُن اَتہِ، یَپٲرۍ اَسہِ بَنٛدٕے. یَتھ حظ چھِ مکانَس کَپٲرۍ تھاوُن اَنڈَر گرٛاوُنٛڈ سِسٹَم حظ شاید. یَپٲرۍ حظ چھِ بَنٛدٕے یار، یَپٲرۍ حظ چھُنہٕ کِہیٖنۍ بوٗزتا. یَپٲرۍ چھِ میون مکانہٕ کیٛاہ بَنٛدٕے، یہِ کیٛاہ گوٚو یَپٲرۍ. اچھا یَپٲرۍ چھُ بیٚیہِ کیٛاہ تھام سِسٹَم. یہِ آسہِ أسۍ سٹیڈی وِٹیڈی کَرنہٕ خٲطرٕ کیٛاہ شَلَف وٮ۪لَف چھُنہ ییٚتہِ کیٛاہ تھامَن. اچھا یہِ آیہِ نہ سُہ تھاوان یَپٲری. ژٕنہٕ بَلاے یارے مایکل صٲب، ژٕ وَن تہٕ مےٚ کَتھ اَکھ، یہِ کیٛاہ چھِ یَپٲرۍ، یَپٲرۍ چھُ کیٛاہ تھام. نہ یَپٲرۍ حظ چھِ کیٚنٛہہ اَنڈَر گرٛاوُنٛڈ پوٚن وَسنہٕ خٲطرٕ. یَپٲرۍ حظ چھِ کیٛاہ تھامَتھ یا ییٚتہِ ما کیٚنٛہہ تھٲیِتھ أنٛدرٕ کیٚنٛہہ مالا والا، أنٛدرٕ ما آسہِ کانٛہہ آیٹَما وایٹَما تھٲیِتھ. اچھا یا بٮ۪ڈ روٗم چھُنہ مےٚ بَنہٕ، بٮ۪ڈ روٗم حظ چھِ مےٚ بَنہٕ، مےٚ پیوٚو وٕنۍ یاد. مگر یہِ دَرواز چھُنہٕ یَلہٕ گژھان. ہے یار چھان ٲسۍمٕتۍ خبر کیٛاہ پاگل جام دَرواز تِمَن لَگٲے. یَپٲرۍ حظ چھِ مےٚ بٮ۪ڈ روٗم یار، اَوَے سُہ ہٮ۪کو بٮ۪ڈ روٗم میون ٹھیٖک چھا. یہِ چھُ بنٛد دَرواز بَنَتھ چھَس. ہے یَپٲرۍ گوٚو میون یار، یَپٲرۍ اوس بہٕ ہٮ۪کان پَلو وَلو بَدلٲیِتھ آرام سان. یَپٲرۍ ہٮ۪کو پَلو بَدلٲیِتھ، کَرو وۄنۍ چینٛج تھوڑا، بَناوو لُکا وُکا أمِس کَہر کِنہٕ ہُڈی وُڈی لَگاو أمِس زبردَس یا کرٛیٖنَس لَگاوو سفید ہُڈی ہے نا کِرٛہِنۍ ہا کِرٛہِنۍ ہُڈی لَگٲو پٮ۪نٛٹا پٮ۪نٛٹ یِہوے أمِس تھاوُن. شوٗز آیا شوٗز آو أمِس آیہِ وٕنۍ تَنہِ اوس یہِ باسان یِہوے کیٛاہ تھام کَرٕ کٕنَن وولٕے. اَسہِ کیٛاہ تھام یہِ لَگٲیِتھ گِلاسَس کیٛاہ تھام وۄنۍ یِمَے چوٗڑٕ گِلاسَس کَڑٕ گِلاسَس نٮ۪بَر یا پَکہٕ وۄنۍ ہٮ۪کو أسۍ اَصٕل. اچھا ییٚکیٛاہ ییٚتہِ چھِ بیٚیہِ ہٮ۪لٕتھ کِٹ، اگر ہٮ۪لٕتھ آسہِ کَم گٔمٕژ یور چھِ یِنۍ ہٮ۪لٕتھ چھِ کھیٚنۍ. یا ییٚتہِ چھِ کَرُن پرٛٮ۪س ٹُو سیو دَ گیم شۄنٛگُن منٛگنہٕ خٲطرٕ، مطلب شۄنٛگُن نہ یہِ کیٛازِ گیم أسۍ سٕنٛز سیو. اَسہِ کیٛاہ شۄنٛگنہٕ سۭتۍ کَرُن یار، أسۍ حظ چھِ نیرُن چَکرَس. أسۍ حظ وٕچھو بیٚیہِ ما چھِ ییٚتہِ کیٚنٛہہ أسۍ مکانَس منٛز نوٚو مکان ہُنٛد. مےٚ نہ حظ چھِنہٕ پَیی با خۄدا یار یَتھ منٛز کیٛاہ کیٛاہ سِسٹَم حظ چھِ، کیٛاہ یہِ دَرواز چھِ لَنٛد، ییٚتہِ چھِ بَنٛدٕے ییٚتہِ چھِ بَنٛدٕے. گَن کَڑا بہٕ نٮ۪بَر دَرواز ٲسۍ نہٕ ییٚتہِ ہٮ۪کو نہٕ گَن تہِ کُنہِ نٮ۪بَر کٔڑِتھ کِہیٖنۍ. گَرٕ گَرَس منٛز چھِ ہٮ۪کان کانٛہہ نٮ۪بَر کٔڑِتھ کِہیٖنۍ. ژھٕنہٕ بَلاے پَکھ تیٚلہِ، پَکھ برونٛہہ کُنَتھ، پَکہٕ مایکَل صٲب بہٕ برونٛہہ کُنَتھ. یہِ یَپٲرۍ وۄٹھ کَرٕ خودکُشی. اچھا یہِ گوٚو تۄہہِ اوس مےٚ وۄنۍ مَکان یُتُے بوٚڑ چھا یار، ییٖتیٛاہ کَرورَن ہیوٚت مےٚ نیٚبرٕ کَنہِ. وٕچھِو وٕنۍ تۄہہِ اَصلی چیٖز وٕچھِو نہ وٕنۍ تۄہہِ اَصلی چیٖز. وۄنۍ کیٛاہ یہِ گٔے، یہِ گوٚو بَدَل، یہِ گٔے أسۍ گٔے بَدَل، یہِ گٔے أمیٖر یار. گٲڑۍ کیٛاہ چھِ یار، خوابَس منٛز نہ آسہِ نہٕ یہِ گٲڑۍ چھُنہٕ بایک وٕچھ بایک. صحیح ییٚلہِ یَتھ پٮ۪ٹھ مایکَس نہ کھسان چھِ باسان سیوٚد سُہ پیٖزا ڈیٚلؤری باے. بایک وٕچھ کیٛاہ چھِ بایک، آے ہٮ۪مو أسۍ برٛینٛڈ ژےٚ پونٛسہٕ کَماونہٕ مےٚ. وٕنۍ کۭتیٛاہ مِشَن چھِ کَرٕنۍ یارٕ، پَتہٕ آیی مَزٕ، پَتہٕ یَلہٕ گٔے مَزٕ. یو یہِ گٔے بیٛاکھ أنٛدرٕ گٲڑۍ، أنٛدرٕ یِم گٲڑۍ چھِنہ أنٛدرٕ یۄس چھےٚ گِرواجَس منٛز، یہِ چھِ سیوٚد کیٛاہ تھام تحفہٕ. یہِ چھِ مطلب تحفہٕ، یہِ ٲس مےٚ ژوٗر، یہِ کٔر مےٚ
کُس تام چلاوان واتہِ تٔمِس تُج مےٚ لگان گِراجَس پَنٕنِس منٛز أتی تھاو یہِ چھِنہٕ نٮ۪بر وٮ۪بر کَڑٕنۍ کِہیٖنۍ. یِتھ پٲٹھۍ نہ مےٚ نٮ۪بر اَتھ لٔگۍ نظر اَتھ نی پُلیٖس أتی رٔٹِتھ. اَتھ چھِ کَرٕنۍ کٲم, أسۍ نیرو تیٚلہِ چَکرَس تھوڑا ہے ہوٗنِس, ہے ہوٗنِس نِش نہ گٔیی نہٕ أسۍ, ہے چلا یَپٲرۍ اَسہِ کَپٲرۍ تام ہوٗن, ہے ہوٗن کَتہِ میون, مےٚ چھُنا ہوٗن تہٕ سُہ چھُ پٮ۪وان رَچھُن. ہے اَسہِ کۄس تام کَران یَپٲرۍ چھُ کۄس تام دِہ دِی اَسہِ کَپٲرۍ تام, ہے یَپٲرۍ چھُ ہَمساے باے, ہے ہَمساے باے چھِ اَسہِ یَپٲرۍ, کَتہِ چھَکھ یہِ ہَمساے باے, یی نہ چھِ اَتھی واریاہ کوٚر چھُ گوٚمُت, أمِس چھُ سورُے پھوٚلمُت, یہِ چھُ کَتہِ تام فرٛٮ۪نٛڈ چھَکان, مگر اَتھِ وَتھِ چھَنہٕ یِوان یہِ کِہیٖنۍ. سُہ نِمو بَلاے, اَسہِ کیٛاہ کَران ہَمساے باے یار, اَسہِ ہا چھِنہٕ ہَمساے باے اَسہِ کانٛہہ تعلُقٕے تھاوُن, أسۍ ہا چھِ کِرٛمنَل نَفر, یہِ کَرِ خبر کار یارٕ پُلیٖسَس فون وون رَٹنایہِ. اچھا بایا یہِ گوٚو ییٚژھن, یہِ گوٚو ییٚژھن بایا نظارٕ رَٹان, أسۍ تُلسان لوشَن وَنان لوشَن لَگان, وَنے کیٛاہ بیوٗر ییٚژھان آرام سان تاپَس, مگر ہوٗن کَتہِ, ہا ہوٗنِس اوس اَتھ ترٛٹھ, ہوٗن اَسہِ چھِ کَتہِ مایکَلَس آسان, لُکھ چھِنہ أڑی ہاوان بۄن کَمہِ میپَس پٮ۪ٹھ, یَپٲرۍ تہِ ہٮ۪کو أسۍ اَندَر أژِتھ, اوہو یَپٲرۍ ہٮ۪کو أسۍ واپَس نِتھ. چلو ٹھیٖک چھُ, ژھٕن بَلاے ہوٗنِس یار, اَدٕ ترٛاوو ہوٗن اوٗرۍ, یا آسہِ مےٚ باسان ہیٚرِ, یَتھ حظ چھِ یِم دوٚیِم پۄہَر, سُہ آسہِ اَنڈَر گرٛاوُنٛڈ کُنہِ جایہِ, یَپٲرۍ ما چھُ یَپٲرۍ, یہِ چھُ کَتہِ تام, یَپٲرۍ یہِ چھُ کَتہِ تام, اَسہِ آیہِ واریاہ بوٚڑ مَکان, اَسہِ آیہِ ہیٚکہِ ہا سُوِمِنٛگ وِوِمِنٛگ کَرنہٕ خٲطرٕ, اَلٕے اَلٕے سُوِمِنٛگ وِوِمِنٛگ, ہوٗن ہا چھُ وورَن, ہے کیٛاہ چھُ سان, ہوٗن ہوٗنۍ بَچہِ ہے کیٛاہ کیٛاہ سا ہے بہٕ بَچہِ ہا ٹھیٖک. کیٛاہ وَنان یار, ہے چوب نہ چھِنہٕ أمِس دِنۍ بِچٲرِس, ہے یارا یہِ چھِ گٕس کَران, ہے یہِ چھِ پاگل, ہے مےٚ وٕچھے مےٚ لَگاو لینٛگڑ یارٕے ژےٚ, یہِ چھِ پاگل, ہے ہے ژٕ چھُکھ پاگل, ژٕ چھُکھ مگر پاگلٕے, اَتھ کُس چھُ مول چھٔلِم یژھان, ہولڈ ایل ٹوٗ وٮ۪ن اَن آرمٕڈ ٹُو اِنٹرٛیکٹ وِتھ چوپ, اَدٕ ہا واش کَران یہِ کیٛاہ بٕتھِ پرٛٮ۪س, ژےٚ کوٚت چھُکھ ژَلان ہُہ نے گِنٛدان ژےٚ سۭتۍ, اچھا یہِ گوٚو کال کَرنہٕ خٲطرٕ, وٕچھا یہِ پَکہِ, یی مےٚ پَتہٕ پَتَن شاید, نہ ہے تھوٚو مےٚ أتی, أکیٛاہ آرڈَر کوٚر نہٕ أمِس, بیٚیہِ أتی پَتھَر, یہِ بیٚیہِ أتی کُنہِ جایہِ, ٹھیٖک گژھِ بَلا یار, ہوٗنِس کیٛاہ کَرُن, یہِ گوٚو سُوِمِنٛگ ایریا, یَپٲرۍ سُوِمِنٛگ شاٹا کَرٕ بہٕ, ہے وٕچھ ہا ترٛٹھ, یہِ گوٚو سُوِمِنٛگ بہٕ, ہے سُوِمِنٛگ گژھان أدٕرۍ پَلو, بٮ۪مار ہا گژھان, کیٛاہ کھَس واپَس, اَتھ چھُ کَران ڈرٛاما, اَتہِ چھا کَمٕے تۭر آز وَنٛدَس منٛز, پھوٚٹ کیٛاہ سا بیٚیہِ لال پھٔٹی, ژھٕنِو بَلاے, ہُہ یَپٲرۍ ہے چھِ بیٚیہِ کیٛاہ تھاچھا, یہِ چھُ اوٚتانُکُے, ٹھیٖک ٹھیٖک ٹھیٖک, وۄنۍ کُکھ حظ نیرو وۄنۍ واپَس, ہے أسۍ ہا نیرو وۄنۍ واپَس, أسۍ نیرو وۄنۍ چَکرَس تھوڑا, أسۍ کَرو أسۍ اَکھ راوُنٛڈا, اَمہِ پَتہٕ کَرو أسۍ مِشَن وِشَن بیٚکِس گیم پٕلیَس منٛز, تھوڑا کَرو نا یَپٲرۍ تھوڑا گاڑِ ہُنٛد تہٕ شوق, کَپٲرۍ اوس کھَسُن واپَس, اَسہِ ترٛٹھ حظ ٲسٕن, یہِ رانٛگ گژھان یار, یَپٲرۍ اَسہِ کَپٲرۍ تام وَتھ, چَکرَس نیرو أسۍ تھوڑا, أسۍ وٕچھو یَپٲرۍ ما آسہِ کانٛہہ آیٹَما وایٹَما, یِم أسۍ شُرٮ۪ن وُرٮ۪ن مارو, گٲڑۍ ہاوو أسۍ گاڑِ منٛز بَرون گَرَن وَن, مَزاق آسو کَران, مےٚ نہ چھُنہٕ رِیَلٹی منٛز یُتھ کینٛہہ نیران, وَقسا ہے وَستا ہے, وۄنۍ اَتہِ چھِ اَسہِ ہَمساے وۄنۍ ہُشارَے, مےٚ دوٚپ یِم شٔنٛگِتھ ژٕ یارے گوٚو واریاہ, یِم کیٛازِ شۄنٛگان, أمِس نِوان گٲڑۍ ژوٗرِ, اَسہِ چھِ برٛینٛڈ باسان, ہہ نِوان ژوٗرِ, نہ ژھٕنہٕ بَلاے یار, بِچور کُس سانہِ غریٖب یار, یا سٲنۍ پٲٹھۍ أمیٖر, اَسہِ بِچٲرۍ ہیٚژمٕژ یار محنتَن, یہِ محنت کٔرِتھ یہِ گٲڑۍ, أسۍ کَرو اَتھ ژوٗر, او بایا یا وٕچھِو یا میٛٲنۍ سِکِل, ہا وٕچھزیو وۄنۍ تُہۍ, تُہۍ وٕچھِو وٕنۍ میٛٲنۍ سِکِلٕز, جی ٹی اے فایِو ڈرٛا, او بہ نہ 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 ہۄگٲڑۍ پیٖتَن مےٚ کینٛہہ تہٕ کَرو ہۄگٲڑۍ مےٚ ژوٗرِ نِنۍ, کوس سا کے کے یہِ, ہے یہِ چھِ لَمان, یہِ چھِ کیٛاہ تھٲومٕژ زَہر, ہے کھَژٕ میٛانہِ گاڑِ وَسٕے منٛز, وَلہٕ بہٕ وَنہٕ ژَل ژٕ, ژےٚ کَتھ چھُ گٲڑۍ چَلاوٕنۍ ژےٚ, ہے نیر نہٕ میٛٲنۍ گٲڑۍ, ہے کوٚتَتھ چھُکھ ژَلان پایدٔلۍ, او وٕچھِ سپیٖڈ, وٕچھِو کیٛاہ چھِ رَٹان یہِ باپ خۄدا, چھِ یہِ چھِ زَہر, یہِ چھِ کیٛاہ تھٲومٕژ ژَٹھٕے یہِ گٲڑۍ, یَپٲرۍ کُس, ہے یَپٲرۍ آے بایے, ہے آنٹی, ہے ہے چَل, او ہو ہو, ہے ژَلان, ہے وۄنۍ گٲڑۍ وٕچھ کیٛاہ چھَکھ کَران, گٲڑۍ کھَسہِ نہ مانٲنی,
نہ مانے نے نہ مانے نے مایکل دا چھو کال واتل ژےٚ کُس مٲنی نہ شکلٕے چھے نہٕ ژےٚ کُس مٲنی یپٲرۍ کیاہ کران یِم سا ہے کیاہ چھُو کران ٹھیٖک پٲٹھۍ چھُو چرسی چرسی چھُس چٮ۪وان سِگریٹا وِگریٹا دَلا یِما مٲنی ہے أمِس ہا چھُ أمِس ہا چھُ خانٛدار سۭتۍ ہے یا ٹپکا ہے یا مٲرِو یا مٲرِ سان یِم نفر یپٲرۍ آیا وٕچھا ہے کٔژ سا درٛایَکھ ہے میڈم جی لال چوک تام دِمے وۄنۍ لِفٹ وال یِکھٕ ہے یِکھٕ لال چوک تامَتھ ہے لانَس ژھٕنِم گٲڑۍ پھٕٹرٲوٕنۍ اوے ہاے ہاے کھسہِ لال چوک تام ہاے ہاے کھس وۄنۍ کھسہِ وۄنۍ ہے یا کَڑان لٮ۪کھ اور ہے یا کَڑان لٮ۪کھ ہے مایکَلا ژےٚ چھے تھۄکہٕ تھۄکہٕ دۄہَے مایکَلا ژےٚ چھے تھۄکہٕ تھۄکہٕ دۄہَے ژےٚ کَر اوسٕے کَدَرناتہٕ او بایا سپیٖڈ وٕچھو یا او ماے گاڈ مےٚ آو بہٕ تۄہہِ بیٛاکھ سِکِل رِپوٹ ہٲے ترٛٹھ ژھٕن نَے یا گٲڑۍ یا پھٕٹرٲو یا ژےٚ کَرو کٲم اکھ بہٕ ہاوو تۄہہِ سِکِل پَنٕنۍ ژھٕنہٕ بَلاے اَصلی سِکِل ہاوو تۄہہِ یِتھ کٔنۍ رٔٹ نا کیٛاہ ؤسا بایا ؤسا یہِ گوٚو یِتھ کٔنۍ زیٖرو کَٹ ٹٮ۪نشَن نہٕ ٹٮ۪نشَنٕے گٔے زیٖرو کَٹ یا بیٛاکھ سِکِل ہاوو نہٕ بہٕ تۄہہِ اَکھ شاٹا پَتہٕ کَرو أمۍ گیم پٕلے ختم نظرا تھٲیزِ یا نظرا تھٲیزِ او ہاے موٗد کیٛاہ سا ترٛٹھ ؤژھٕس پُلیٖسٕے وٕنی ہو ہاے ما ہاے ہے کیٛاہ سا لَجے أمِس میڈ مےٚ وٕنۍ وٕنۍ کیٛاہ سا اوس أمِس یارٕ پَتہٕ ٲسۍ ہَسپَتال وَسپَتال نِنۍ لَگان پونٛسہٕ یارٕ تھٲے بہٕ نظر یا او ہو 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 ڈرٛفٹ وٕچھ بہٕ کیٛاہ کَلہٕ چھُس بہٕ کَران بَس آز گوٚو یوٗتاہ یارٕ یا گوٚو واریاہ کینٛہہ یا گِنٛد اَسہِ واریاہ کینٛہہ یہِ ہُم مےٚ تۄہہِ مےٚ اِنٹرٛوڈَکشَنٕے وۄنۍ یَتھ منٛز کیٛاہ چھِ کَرُن جی ٹی فایو زَبردَس زَبردَس کامہِ کَرنہٕ مِشَن کَرو نہٕ أسۍ اَمہِ پَتہٕ کِس گیم پٕلیَس منٛز مےٚ چھِ اُمید تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت دوستو چَنلہِ کٔرِو سَبَسکرایب مےٚ چھِ پاے بہٕ چھُس ترٛاوان مٔنٛزۍ مٔنٛزۍ ویٖڈیو مگر یُس تُہۍ وٕچھان چھُ چَنلہِ کٔرِو سَبَسکرایب دوستَن سۭتۍ کٔرِو شِیر آز کہِ پٮ۪ٹھ گٔے کٲشِر پٲٹھۍ کَمٮ۪نٛٹرٛی اوٚڑ دۄہ گوٚو بَکواس یہِ گوٚو تھاوان ؤٹھۍ یہِ گوٚو فضوٗل ہے ٹھیٖک چھا چلو باے باے